جایہِ جایہِ ییٚتہِ متے ڈاکوٗ تہٕ ژوٗر۔ اِنڈیاہَن ہوٗر بیا، اِنڈیاہَن ہوٗر۔ ژےٚ کیٛاہ چھُے باسان ٹۄٹھ، آز کُس زینہِ؟ مےٚ اوس باسان ہمیشہِ پٲکِستانٕے زینہِ، ہمیشہِ او ہمیشہِ۔ یَنہٕ پٮ۪ٹھ بہٕ زایاس، زیوٗنُکھ نہٕ کِہیٖنۍ تہِ۔ کِہیٖنۍ۔ وۄنۍ گوٚو، آز چھِ مےٚ زیادَے پَہَم خوشی۔ وَلہٕ ٹۄٹھ، اَکھ تَمُک داما دِکھا یُکنُے۔ وۄنۍ ژھٕنی کا ژٕ تَمبَر تَمُک دام۔ Everything is fair in Pakistan India match. سُہ کیٛاہ گوٚو؟ سُہ گوٚو تی، دَپان پرٛٮ۪تھ کینٛہہ جٲیز ییٚمہِ دۄہ پاکِستان اِنڈیاہَس میچ، أسۍ چَمو دۄنوَے مٲلۍ پٲٹھۍ آز یِکوَٹَے۔ مےٚ باسان، ژےٚ ووٚنُتھ مےٚ اِنگلِش پٲٹھۍ کیٛاہ تام بدل، بوٗزتھا؟ ژےٚ وَنیٛاوُے ژےٚ چھے پَیی، بہٕ چھُس نہٕ کَران کینٛہہ۔ ژےٚ وَنیٛاوُے مےٚ ہمیشہِ کٲشِر پٲٹھۍ آس کران کَتھٕ زٕ علاوٕ۔ خبر ہُہ کَلہٕ کاژُرے سوٗزیٛام دُکانَس پٮ۪ٹھ، دَپیٛام أمِس ٹی وی اَنتَن سنٛبھٲلِتھ۔ تھاو اَسہِ پَکان، مہ ہےٚ ٹٮ۪نشَن۔ اَتو خۄدا۔ یہِ چھُنہ چِنٛگہٕ پونٛگ کۄنٛگ؟ نارٕتھ کوریہُک ہا بادشاہ۔ سُہ اوترٕ وٕچھاو، اَوا۔ فیس بُکَس پٮ۪ٹھ۔ کیٛاہ ہاو چِنٛگہٕ پونٛگ؟ What a man this is! What this is? نو ٹوٹھ، ژےٚ دوٚپُتھ مےٚ چھُنہٕ تَگنٕے انگریزی کَرُن۔ ییٚمِس سۭتۍ کیٛاہ کَرٕ؟ أمِس تَرِ ہا یورٕچ بوٗلۍ فِکرِ۔ نو، یہِ کیٛاہ گوٚو چِنٛگہٕ پونٛگ چِنٛگہٕ چِنٛگہٕ؟ ژٕ کُس ہیوٗ چھُکھ؟ ہتا بہٕ حظ چھُس یہِ نیٚچوٗ۔ چلو آدھار کارڈ ہاو یِکُن۔ ٹوٹھ، آدھار کارڈَس وَنان آدھار کارڈ۔ یہِ کیٛاہ حظ چھُ؟ اچھا، یہِ ہاو سونُے اکھ۔ یِم کَتہِ چھِ یہِ بَنٲومٕژ باؤنڈری کَلَس پٮ۪ٹھ؟ یِمو گِنٛدن آز أتھۍ پٮ۪ٹھ۔ ہتا أتھۍ پٮ۪ٹھ کیٛازِ گِنٛدن؟ یہِ ہا گوٚژھُم راتھ منٛز آزَے فیشن چھُ۔ کٔمۍ سُنٛد؟ تو چون ہتا مول سٹایل آو، سٹایل، ژےٚ آو فیشن۔ چون مول زانہِ گۄگجہِ ہاکَس نوٗن وٕچھمُت، ژٕ کیٛاہ فیشن کران آز؟ زلس لدا۔ ژےٚ کوٚرُتھ مٲلۍ سُنٛد ناو کوٚرُتھ ژےٚ خراب ہمیشہِ ماحولس منٛز۔ ٹوٹھ چھُنہ واریاہن لڑکن یِتھے کٔنۍ مس آسان۔ واریاہن چھِ اَسہِ ترٛٹھ ژھٕنٕنۍ۔ اَسہِ چھا پرٛٮ۪تھ کُنہِ کَرٕنۍ مان مان؟ اچھا، ژھٕنہٕ سٲرسٕے بلاے ٹوٹھ۔ رَٹھ ژےٚ سِنگل جوڑا گۄڈٕ، گۄڈٕ ژےٚ سِنگل جوڑا۔ پاو کَتھ کِژھ أنِتھ ژےٚ آز؟ آ، أنۍ تھاو۔ اَوا ہاو۔ تو، یہِ مان ژٕ سیوٚدُے مےٚ خانٛدر، بوٗزتھا؟ آز چھُ اِنڈیا پٲکِستان میچ۔ اِنڈیا پٲکِستان ہاو؟ پوٚز ؤنۍ زِ، ژےٚ کیٛاہ چھُے باسان، کُس زینہِ؟ ناو اگرے بہٕ وَنَے، ژٕ ہاو لایق۔ تو بہٕ ناو لایق بیکلا، مےٚ ژٕ نیٚچوٗ چھُکھ۔ تَموکھ چانہٕ اَصٕل پٲٹھۍ۔ مےٚ ژٕ نیٚچوٗ تیٚلہِ۔ وَن، وَن۔ مےٚ ہا باسان ہِندوستانٕے زینہِ۔ کُس زینہِ؟ ہِندوستانٕے یو زینہِ۔ اَمہِ مٔزیٖد چھُ بیٚیہِ بیٛاکھ عاشقی آسان کران کھلہِ آز۔ یہِ ہا؟ دُکان پٮ۪نٛجن پٮ۪ٹھ، اَدٕ کیٛاہ؟ کٔمۍ سُنٛد سۭتۍ؟ یِمے بُڈٕ متٮ۪ن کتھ کٔشیٖر گٔے پتھ، عاشقی بِہٲرۍ کران۔ یُس سُہ گُلزار بِہور چھُ یوترٕ کران، تو یُس سُہ بیٚیہِ اوس۔ داتو دپ ژٕ ہُہ۔ کیٛاہ چھِ تَتھ وَنان؟ نا۔ میری عاشقی۔ ناس کران، ناس، ناس کران۔ ژٕ تہِ ما چھُکھ؟ نو ٹوٹھ، ژٕ چھُکھ مے، اَکھ چھےٚ بہٕ پوزر ژےٚ وَنان، بیٚیہِ چھُکھ لایان ژٕ مے اَتہِ تہِ۔ ناس کران، ناس، ناس کران، ناس کران۔ أنٛدرٕ کُن تھاو۔ ٹوٹھ چھُ لَمان سٲرسٕے۔ وۄتھ تھوٚد نیر، وۄتھ تھوٚد دِیہِ ماجے دَپُس وۄتھ ژٕ تھاو تیٚلہِ۔ اکھ سیکنڈ کر تو۔ نو، تۄہہِ چھُو وۄنۍ ییٚتہِ چھُ چلُن۔ ٹاٹھیو۔ ژٕ وۄنۍ أچھ۔ بہٕ نیرے ٹوٹھ۔ ٹوٹھ۔ زلس لدٕ دِ نظر۔ ٹوٹھ۔ کیٛاہ چھِ یِم پینٹ؟ بہٕ نیرے۔ نیر تھاو یہِ چھٔلِتھ تھاو۔ پاکستان کیٛاہ ہتھ اَن تہٕ چھٔلۍ زن انڈیہٕکۍ اگر کرٛہِنۍ کِہیٖنۍ سہلٕے چھُ۔ ہاے میانہِ خۄدایہِ۔ آز گژھی وۄنۍ زینٕنۍ۔ اَسہِ وٕچھ یہِ ہمیشہِ سیوٚدمُے یِہنٛدِ طرفہٕ۔ ہمیشہِ ہور یِمو تہٕ اَسہِ پیٚیہِ ٹی وی پھٕٹراوٕنۍ۔ ہمیشہِ ہور یِمو تہٕ اَسہِ پیوٚو زہر کھیوٚن۔ وۄنۍ گژھِ آز زینٕنۍ۔ ہو، مےٚ اوٚنُے پَنُن خۄراک، ژےٚ اوٚن تھاو۔ خۄراک کَشہِ۔ لُطف آو آز۔ کیٛاہ سا گوٚبریا، کوٚت ووت میچ؟ 217 بَنٲے پٲکِستانَن ماجہِ ہُنٛد قسم۔ 217 ہاو؟ فِفٹی کٔرا کٲنٛسہِ؟ فِفٹی نا، 50، 50۔ سنچُری؟ کیٛاہ گوٚو؟ سنچُری یا ہتھ کھنٛڈ کران کانٛہہ، ہتھ کران۔ نہ، یِم چھِ سٲری کران پرٛٮ۪تھ دۄہ۔ ژےٚ کیٛاہ چھُے باسان گوٚبریا، پٲکِستان زینیا؟ نہ، ہندوستان زینہِ۔ مےٚ ژےٚ گۄڈَے چھُے ووٚنمُت، ژٕ مہٕ وۄتھٕے مٔنٛزۍ، ژٕ مہٕ وۄتھٕے مٔنٛزۍ۔ بہٕ نیرے، اگر بہٕ وٕچھِ نا، مےٚ چھِ پَے یِم ہارن۔ نیر، نیر، ژٕ چھُکھ یِم چھِ میانہِ سۭتۍ ہاران، بہٕ نیرے۔ أمِس کَرے بہٕ زٔدۍ۔ کیٛاہ سا گوٚبُر میون، کٔژ گٔے آوُٹ اِنڈیاہَس؟ 190 پھر گوٚو نہٕ کٕہٕنۍ ٹوٹھ۔ 190 گٔیو آوُٹ؟ تو کٕہٕنۍ نا گوٚو، رَنہٕ 190۔ رَنہٕ گٔے 190، آوُٹ گژھنُک چھُنہٕ سوالٕے، بوٗزتھا، گژھ بیٚہہ گرِ۔ نیر۔ بیٚیہِ اوس دَپان پٲکِستان ہارِ۔ پریشر دوا کَتہِ تھایو میون پریشر دوا؟ تَتھ چھِ رایِس کُکرَس تٔلۍ کِنۍ۔ تو ناپکارا۔ کیٛاہ؟ وۄنۍ آے مےٚ تَمہِ دۄہ روزِ ہندوستان سۭتۍ، مونُتھ نہٕ۔ کیٛاہ روزِ ہندوستان سۭتۍ؟ ٹوٹھے ہارٹ فیل گژھن۔ وۄنۍ کیٛاہ کوٚرہی؟ او، وٕچھ تا، زٔدۍ کٔرِکھ آز۔ دھوکہٕ لوٚگیو میانہِ سۭتۍ، دِکھمو روٗدُے میانہِ دِلبرو۔ ظٲہرا چھُ زیوٗنمُت نا؟ کۄہرا زیوٗن اَسہِ ماجہِ ہُنٛد قسم۔ زیوٗنو؟ اَوا۔ اَسہِ آو ہور ٹۄٹھ، کیٛاہ زینکھ ژٕ؟ ییٚمۍ چُنٛگہٕ پونٛگن زیوٗن نا؟ ییٚمۍ چُنٛگہٕ پونٛگن زیوٗن۔ آز بناوہوس بیٚیہِ ہن کٹٲے اَمہِ کھۄتہٕ علاوٕے پہمتھ، سستہٕ۔ ہے مےٚ داو اوسُکھ دِوان ٹایٹا۔ ہمیشہِ کٔر یِمو زٔٹٕے اَسہِ۔ وۄنۍ کیٛاہ گوٚوُے ژےٚ؟ وۄنۍ وَن مےٚ۔ مےٚ اوس اَسُن ترٛاوان، مےٚ اوس مےٚ زالان أنٛدٕرۍ کِنۍ، بوٗزتھا؟ اچھا، ژھٕن بلاے سٲرسٕے۔ اہن کۄکر پُتٕے أنیا، وۄنۍ کھیٛانایکھا بتہٕ کِنہٕ نہ؟ تانو تانو گٔیو فانو، نار لوٚگ یَتھ کۄکر پوٗتِس۔ یِمو منٛدچھووُس بہٕ، یِمو منٛدچھووُس بہٕ، یِمو منٛدچھووُس بہٕ۔ بہٕ دِمَے چِلِم دٲرِتھ، فِلم بناوَے۔ بیٚیہِ کیٛاہ چھِ وَنان؟ کیٛاہ چھِ وَنان مےٚ کھٮ۪نَس؟ او، ژےٚ چھےٚ زٔمیٖنٕے سٲرٕے مۄکلٲومٕژ مےٚ کھٮ۪تھ۔ نار وِزِ اَتھ پیٹرول۔ نار وِزِ اَتھ۔ نار میٲنِس اَتھ زٔمیٖنَس۔ نار وِزِ اَتھ پیٹرول بٔنِتھ۔ وۄتھ تھوٚد، ژےٚ دِمہوے شےٚ ترٛےٚ ٹَپ۔ ژےٚ گژھِ اَکھ ترٛکھ۔ اَہَن حظ۔ ہے، ڈَلہٕ پٔٹی کر چانہِ ناو۔ نمہٕ لاے بَسہِ۔ مےٚ دِ اَکھ لَتھ، اَکھ لَتھ، اَکھ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید یہِ آسہِ تۄہہِ واریاہ پَسنٛد آمُت۔ اَتھ سۭتۍ سۭتۍ چھو تۄہہِ پَے، اَسہِ چھُ أکِس ایٚکٹرَس ایٚکسِڈٮ۪نٛٹ گوٚمُت، تٕہٕنٛدِ خٲطرٕ کٔرِو دُعا، تٔمِس وَرٲے چھِ أسۍ أڑی تہٕ اَسہِ وَرٲے چھُ سورُے۔ تٔمِس خٲطرٕ کٔرِو دُعا، سُہ یی جلدی بیٚیہِ واپَس۔ اَتھ سۭتۍ سۭتۍ سٲنۍ ویٖڈیو کٔرِو لایِک، شِیر، کومٮ۪نٛٹ۔ بیٚیہِ کٔرِو سٲنۍ چینل سۭتۍ سۭتۍ سبسکرایب۔ یِوان چھُ، پَتہٕ کٔرِو سبسکرایب تہِ۔ سبسکرائب कीजिए हमारी यूट्यूब चैनल को और बेल आइकन पे ज़रूर प्रेस।